السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد میزبان رئیس محی الدین بیٚیہِ اَکہِ لٹہِ تُہنٛدِس خدمتس منٛز حٲضِر۔ یتھ مجلس دوران چھِ أسۍ وٕنکیٚس پٔتمیو کینٛژو دۄہو پٮ۪ٹھ سیرت پاک رسول اکرم صلی اللہ علیہ وسلمس متعلق کتھ کران۔ تۄہہِ آسہِ یاد کہِ رات کِس پروگرامس منٛز ووٚن اسہِ کہِ دوٚیِم ہجرت کِتھ کٔنۍ گٔے، کِتھ کٔنۍ کوٚر قریشو قرآن چہِ آیات بوٗزِتھ دم بخود گٔژھِتھ سجدٕ۔ قریشن ہُنٛد ظُلم بڑیو بے انتہا، تِکیازِ تمام بڑٮ۪ن بڑٮ۪ن سردارن تہٕ دُشمنانِ اسلام کٮ۪ن زِٹھٮ۪ن ہٕنٛدۍ لختہٕ جگر ٲسۍ گربار ترٲوِتھ دینِ اسلامٕچ اشاعت کرنس منٛز جُٹیمٕتۍ۔ اسہِ ووٚن کہِ قریشو سوٗزۍ زٕ نفر حبشہ تاکہِ یِم مُسلمان یِن واپس اننہٕ۔ یِم زٕ نفر عمرو بن عاص تہٕ عبداللہ بن ربیعہ سمکھے گۄڈٕ پادرٮ۪ن تہٕ تمہِ پتہٕ حبشہ کِس بادشاہ نجاشس۔ یِمو ووٚن نجاشس کہِ أسۍ چھِ یِم مُسلمان واپس پانس سۭتۍ نِنہٕ خٲطرٕ آمٕتۍ۔ نجاشن بوٗز مُسلمانن ہٕنٛز سٲرٕے دٔلیٖل تہٕ حضرت جعفر بن ابی طالب رضی اللہ تعالیٰ عنہُن ییٚلہِ سورہ مریمٕچ گۄڈٕنِچ آیات نجاشس برونٛہہ کنہِ بیان کٔر، نجاش تہٕ اتٮ۪تھ موٗجوٗد پادرٮ۪و ووٚد بڑِ بڑِ۔ راتُک پروگرام کوٚر اسہِ اتھ کتھِ پٮ۪ٹھ اختتام کہِ نجاشن ووٚن قریش کٮ۪ن دۄن نفرن کہِ خداے سُنٛد قسم، بہٕ سوزکھ نہٕ یِم مُسلمان ہرگز تہِ تۄہہِ سۭتۍ واپس، تہٕ نہ دِمہٕ بہٕ یِمن خلاف کانٛہہ چال چلاونہٕ۔ مگر عمرو بن عاصن گِنٛز دوٚیمہِ دۄہہِ اکھ خطرناک چال۔ تہٕ وۄنۍ برونٛہہ کُن۔ دوٚیمہِ دۄہہِ کٔر عمرو بن عاصن اکھ خطرناک تدبیٖر اختیار۔ یہِ گوٚو نجاشس نِش تہٕ ووٚننس کہِ اے بادشاہ، ژےٚ چھیا پتہ، یِم چھِ حضرت عیسیٰ علیہ الصلوۃ والسلامس متعلق اکھ بٔڑ کتھ ونان۔ ژٕ اگر بوزکھ، ژےٚ گژھی نہٕ ہرگز تہِ برداشت۔ ژےٚ چھے نہٕ بالکل تہِ اتھ متعلق پتہ۔ کیٛاہ ژےٚ چھیا پتہ کہِ تِم کیٛاہ چھِ تٔمِس متعلق ونان؟ یہِ بوٗزِتھ بُلٲوۍ نجاشن سٲری مُسلمان بیٚیہِ اکہِ پھِرِ پننِس دربارس اندر تہٕ کوٚرُکھ حضرت عیسیٰ علیہ السلامس متعلق یِمن سوال۔ سیدنا جعفر رضی اللہ تعالیٰ عنہُن ووٚن نجاشس، أسۍ چھِ حضرت عیسیٰ علیہ السلامس متعلق سۄے کتھ ونان، یۄس کتھ نبی اکرم صلی اللہ علیہ وسلم ونان چھِ۔ أسۍ چھِ تی ونان، یہِ رسول اکرم صلی اللہ علیہ وسلم ہٮ۪تھ چھِ آمٕتۍ۔ یعنی حضرت عیسیٰ علیہ السلام چھُ اللہ تعالیٰ سُنٛد اکھ برگزیدٕ بندٕ، اللہ تعالیٰ سٕنٛدۍ رسول، تہٕ سُہ آو اللہ تعالیٰ سٕنٛدِ طرفہٕ حضرت مریم علیہ السلامس بطنس اندر تراونہٕ، ییٚلہِ سۄ انہرِش ٲس۔ یہِ بوٗزِتھ ووٚن نجاشن کہِ بے شک یہِ کینٛژھا تۄہہِ ووٚنوٕ، حضرت عیسیٰ علیہ الصلوۃ والسلام ٲسۍ نہٕ تمہِ نِش اکھ رژھ تہِ بٔڑۍ۔ اس لیے تُہۍ روٗزِو میٲنِس مُلکس منٛز امن و امان تہٕ آرام سان۔ یُس اکھاہ تۄہہِ ستاوِ یا تۄہہِ پٮ۪ٹھ کُنہِ تہِ قٕسمُک کانٛہہ ظُلم کرِ، تٔمِس یی سخت سزا دِنہٕ۔ اگر مےٚ سۄنہٕ سُنٛد پہاڑ تہِ یی دِنہٕ، تمہِ پتہٕ تہِ گژھِ نہٕ مےٚ گوارٕ کہِ تۄہہِ پٮ۪ٹھ کیٛاہ کرِ کانٛہہ ظُلم تہٕ تۄہہِ کیٛاہ ستاوِ کانٛہہ۔ امہِ پتہٕ دیُت بادشاہ نجاشن حُکم کہِ قریشن کٔرِو یِم سٲری تحفہٕ واپس، یِمو یِم پانس سۭتۍ أنۍمٕتۍ ٲسۍ تہٕ اسہِ ٲسِکھ دِتمٕتۍ۔ نتیٖجہٕ درٛاو یہِ کہِ یِم دۄشوے نفر وٲتۍ مایوس تہٕ ژھاروٕے اتھو مکہ واپس، تہٕ مُسلمان روٗدۍ حبشس اندر اصل پٲٹھۍ قیام کران۔ بہرحال توٚر وۄنۍ مُشرِکن یہِ فِکرِ زِ سٲنۍ چال گٔے ناکام تہٕ أسۍ ہٮ۪کو صرف پننِس حد اختیارس منٛز روٗزِتھٕے مُسلمانن خلاف عداوتُک اظہار کٔرِتھ۔ اس لیے یہِ چیٖز مد نظر تھٲوِتھ سوٗنٛچ تِمو اکھ خوفناک تدبیٖر تہٕ اکھ خوفناک چیٖز۔ دراصل اوس تِمن یہِ فِکرِ توٚرمُت کہِ یہِ مسلہٕ حل کرنہٕ خٲطرٕ، یہِ مسلہٕ سُلجاونہٕ خٲطرٕ چھُ تِمن برونٛہہ کنہِ زٕ وتہٕ۔ یا تہٕ رُکاون رسول اکرم صلی اللہ علیہ وسلمن طاقتہٕ کِس یا زورٕ کِس بلبوٗتس پٮ۪ٹھ تبلیغ کرنہٕ نِش، نتہٕ کرن نعوذ باللہ من ذالک یِہُنٛد وجوٗد ختم۔ مگر یہِ دوٚیِم صوٗرت ٲس تِمن ظٲہِر پٲٹھۍ مُشکِل باسان، تِکیازِ ابو طالب اوس رسول اکرم صلی اللہ علیہ وسلمن محٲفظ، تہٕ مشرکن تہٕ تِہنٛدِس ظلمس خلاف اوس سُہ، مٲنۍتو، اکھ مضبوٗط دیوار کھڑا۔ اس لیے آو یہِ مُنٲسِب سمجھنہٕ کہِ چھُنہ صلاح ابو طالبس سۭتی کتھ کرنہٕ۔ ساروی کوٚر اتھ کتھِ پٮ۪ٹھ اتفاق تہٕ امہِ پتہٕ گٔے قریشٕکۍ تمام سردار ابو طالبس نِش تہٕ ووٚنہس، اے ابو طالب، ژٕ چھُکھ اسہِ منٛز سٮ۪ٹھاہ عزتہٕ وول تہٕ پایہِ بوٚڑ نفر۔ اسہِ کٔرٕے ژےٚ امہِ برونٛہہ تہِ گُزٲرِش کہِ پننِس باپتھرس ون تہٕ سُہ رُکاوُن دیٖنِ اسلام چہِ تبلیغ نِش، مگر ژےٚ رُکووتھن نہٕ سُہ۔ ابو طالب، ژٕ تھاو یہِ کتھ یاد کہِ سانٮ۪ن جد و اجدادن چھُ بُرٕ بلہٕ یِوان وننہٕ۔ تِمن خلاف چھِ غلط الفاظ یِوان استعمال کرنہٕ۔ یہِ أسۍ ہرگز تہِ برداشت کرو نہٕ۔ کانٛہہ ونہِ أسۍ چھِ بیکل تہٕ سانہِ سمجھدٲری ونہِ حماقت، سانٮ۪ن خۄداین ہٕنٛز کرِ عٲب جویی، یہِ کرو نہٕ أسۍ کُنہِ تہِ حالس منٛز برداشت۔ اس لیے بہتر چھُ کہِ ژٕ رُکاوُن رسول اکرم صلی اللہ علیہ وسلم یِمو کامیو نِش تہٕ دیٖنِ اسلامٕچ تبلیغ نِش، نتہٕ کرو أسۍ تۄہہِ دۄشوٕنی خلاف تیُتھ جنگ شروع کہِ اکھ فریق گژھِ نیست و نابود۔ ابو طالبس پٮ۪ٹھ گوٚو امہِ دھمکی ہُنٛد زبردست اثر۔ تٔمۍ اوٚن رسول اکرم صلی اللہ علیہ وسلم ناد دِتھ بُلٲوِتھ تہٕ ووٚننس، چانہِ قومٕکۍ لوٗکھ ٲسۍ مےٚ نِش آمٕتۍ تہٕ تِم ٲسۍ یہِ کتھ ونان، وۄنۍ کر پانس تہٕ مےٚ پٮ۪ٹھ رحم۔ اتھ معاملس منٛز مہ تراو میانٮ۪ن شانن پٮ۪ٹھ تیوٗتاہ بار یُس نہٕ بہٕ ژٲلِتھ ہٮ۪کہٕ۔ یہِ بوٗزِتھ آو رسول اکرم صلی اللہ علیہ وسلمن خیال کہِ وۄنۍ ترٛوو یِہنٛدِ پیٚترن تہِ یِہُنٛد ساتھ۔ وۄنۍ ہیٚکہِ نہٕ یہِ تہِ مدد کٔرِتھ۔ یہِ چھُ قریشن برونٛہہ کنہِ کمزور گوٚمُت۔ اس لیے رسول اکرم صلی اللہ علیہ وسلم فرموو در جواب کہِ اللہ تعالیٰ سُنٛد قسم، اگر یِم لُکھ میٲنِس دٔچھنِس اتھس منٛز آفتاب تہٕ کھوورِس اتھس منٛز زوٗن تھاون کہِ بہٕ تراوٕ پنٕنۍ یہِ کٲم اڈٕلیٚچ یا اڈٕوتی یا بہٕ پھیرٕ پتھ، یِم اگر مےٚ مارن تہِ، توتہِ پھیرٕ نہٕ بہٕ پوٚت۔ تہٕ یی ونان ونان آو محمد عربی صلی اللہ علیہ وسلمن چشمانِ مبارکن اوٚش تہٕ لٔگۍ واپس نیرنہِ۔ یُتھُے نیرنہٕ خٲطرٕ رسول اکرم صلی اللہ علیہ وسلم تیار گٔے، ابو طالب گوٚو رسول اکرم صلی اللہ علیہ وسلمن آلو کرنہٕ خٲطرٕ تہٕ برونٛہہ کنہِ گوٚو کھڑا۔ ابو طالبن ووٚن رسول اکرم صلی اللہ علیہ وسلمن، نیر گژھ، یہِ ژےٚ خۄش چھُے تہِ کر، یہِ ژےٚ خۄش چھُے تہِ ون۔ اللہ تعالیٰ سُنٛد قسم، بہٕ ہٮ۪کتھ نہٕ ژٕ کُنہِ تہِ طریٖقہٕ، کُنہِ تہِ چیٖزٕ خٲطرٕ پانس نِش الگ کٔرِتھ۔ قریشو ییٚلہِ وُچھ کہِ سانہِ دھمکی باوجوٗد چھِ رسول اکرم صلی اللہ علیہ وسلم پننہِ کامہِ تہٕ دیٖنِ اسلامٕچ تبلیغ بدستور جٲری تھٲوِتھ، تِمن توٚر فِکرِ کہِ ابو طالب ہیٚکہِ نہٕ رسول اکرم صلی اللہ علیہ وسلمن کُن زوٚن ترٲوِتھ تہٕ امہِ خٲطرٕ گژھِ سُہ قریشن سۭتۍ دُشمنی مٔلۍ ہٮ۪نہٕ باپتھ بالکل تیار۔ امہِ پتہٕ گوٚو بیٛاکھ منصوٗبہٕ شروٗع۔ قریشو تُل ولید بن مغیرہ سُنٛد نیٚچوٗ عمارہ پانس سۭتۍ تہٕ وٲتۍ ابو طالبس نِش تٔمۍ سُنٛد گرٕ۔ گرٕ تٔمۍ سُنٛد وٲتِتھ ووٚن یِمو ابو طالبس، اے ابو طالب، یہِ نوجوان چھُ قریش خاندانو منٛز اکہِ امیر خاندانُک لڑکہٕ، خوٗبصوٗرت تہٕ صحت مند تہِ چھُ۔ ژٕ رٹُن یہِ تہٕ بناوُن پنُن نیٚچوٗ تہٕ اسہِ کرُن امہِ بدلہٕ رسول اکرم صلی اللہ علیہ وسلم حوالہٕ۔ یہِ مان ژٕ سیوٚد نفرس بدلہٕ نفر۔ یہِ بوٗزِتھ ووٚن ابو طالبن کہِ اللہ تعالیٰ سُنٛد قسم، کوتاہ خراب سودا چھُ یہِ۔ تُہۍ دِیوٗن مےٚ پنُن لڑکہٕ تاکہِ بہٕ کھیاوناون، چاوناون سُہ، سُہ پالن، سُہ کرن بوٚڑ، بہٕ کرٕ تٔمۍ سٕنٛز پرورش تہٕ بہٕ دِمو تۄہہِ پنُن لڑکہٕ صرف امہِ خٲطرٕ کہِ نعوذ باللہ تُہۍ مٲرِوُن سُہ۔ مےٚ چھُنہٕ یہِ سودا ہرگز تہِ منظوٗر۔ یہِ بوٗزِتھ ووٚن أکۍ شخصن ابو طالبس کہِ یہِ چیٖز چھُ بہتریٖن انصاف۔ امہِ کھۄتہٕ کیٛاہ ہٮ۪کن چانہِ قومٕکۍ لُکھ چانہِ خٲطرٕ انصاف کٔرِتھ؟ مگر مےٚ چھُ باسان زِ ژٕ چھُکھ نہٕ رسول اکرم صلی اللہ علیہ وسلمن متعلق کانٛہہ تہِ کتھ بوزنہٕ خٲطرٕ تیار۔ یہِ بوٗزِتھ ووٚن ابو طالبن کہِ تۄہہِ کٔروٕ نہٕ مےٚ سۭتۍ انصافٕچ کتھ۔ بلکہِ تُہۍ سٲری چھِو مےٚ خلاف، تہٕ یِم باقٕے مےٚ خلاف لوٗکھ چھِ، تُہۍ چھِو تِہنٛدۍ سٲتھی۔ تۄہہِ یہِ خۄش کرِوٕ، تُہۍ کٔرِو تہِ۔" اَتہِ یہِ کتھ باتھ ناکام گژھنہٕ پتہٕ بڑیو قریشن ہُنٛد ظلم و ستم واریاہ زیادٕ۔ تکلیف دِنُک سلسلہٕ گوٚو برٛونٛہمہِ کھۄتہٕ واریاہ زیادٕ سخت۔ ظلم و ستم تہٕ تکلیفٕکۍ چھِ واریاہ واقعات بیان کرنہٕ آمٕتۍ۔ تہٕ یُتھُے اکھ واقعہ چھُ، اکہِ دۄہ آو ابو لہب سُنٛد نیٚچوٗ عتیبہ رسول اکرم صلی اللہ علیہ وسلمن برٛونٛہہ کنہِ تہٕ ووٚنُن کہِ بہٕ چھُس نہٕ چون یہِ قرآن مانان تہٕ بہٕ چھُس نہٕ امہِ چٮ۪ن آیاتن پٮ۪ٹھ یقین تھاوان۔ مطلب کہِ یُس چون کلام چھُ، بہٕ چھُس تتھ صاف صاف انکار کران۔ امہِ پتہٕ کوٚر رسول اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ أمۍ حملہٕ۔ تِمن ہٕنٛز قمیٖض مبارک ژٔٹٕکھ تہٕ رسول اکرم صلی اللہ علیہ وسلمن لٲیِکھ تھۄکھ تہِ، مگر یہِ تھۄکھ وٲژ نہٕ رسول اکرم صلی اللہ علیہ وسلمن تام۔ امہِ ساتہٕ کوٚر رسول اکرم صلی اللہ علیہ وسلمن عتبہ سٕنٛدِس حقس منٛز بد دعا کہِ یا اللہ، پننیو ہونیو منٛز ترٛاوُن ییٚمِس پٮ۪ٹھ کانٛہہ ہوٗن۔ فوراً سپدیو رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد یہِ دعا منظور۔ تہٕ امہِ پتہٕ کینٛژِ دۄہہِ چھُ سپدان واقعہ کہِ عتیبہ چھُ قریش کٮ۪ن کینٛژن لُکن سۭتۍ سفرس پٮ۪ٹھ گژھان۔ قٲفلہٕ چھُ دۄہس پکان، راتھ چھےٚ واتان تہٕ قٲفلہٕ چھُ مُلکہِ شامس اندر أکِس جایہِ پڑاو تراوان۔ تہٕ یُتھُے راتھ گٔے، راتھ کیُت آو اکھ سٕہہ قٲفلس نزدیٖک۔ پوٗرٕ قٲفلس أنٛدۍ أنٛدۍ لگوو أمۍ سٕہن چکر۔ یُتھُے عتیبن یہِ سٕہہ وُچھ، تٔمِس ژٔج کرٛٮ۪کھ نیٖرِتھ تہٕ ووٚنُن، "یہِ چھےٚ میٲنۍ تبٲہی۔ مےٚ چھےٚ پتہ یہِ کھیٚیہِ مےٚ، تِکیازِ رسول اکرم صلی اللہ علیہ وسلم اوس میانہِ خٲطرٕ بد دعا کوٚرمُت۔ وٕچھِو، بہٕ چھُس شامس منٛز، مگر تٔمۍ مورُس بہٕ مکہ پٮ۪ٹھ۔" مگر امہِ وقتہٕ درٛاو یہِ سٕہہ واپس۔ أمۍ سٕہن کوٚر صرف قٲفلس أنٛدۍ أنٛدۍ چکر تہٕ درٛاو واپس۔ لُکو دیُت عتیبہس دِلاس تہٕ فِکر کرنٕچ چھنہٕ کانٛہہ تہِ ضروٗرت، یہِ ؤنِتھ ووٚنُکھ عتیبہس، "نیر کر ژٕ آرام۔" تہٕ أمۍ سٕنٛزِ حفاظتہٕ خٲطرٕ کٔرِکھ ژۄپٲرۍ جانور کھڑا، تاکہِ اگر راتھ کیُت سٕہہ یی تہِ، سُہ کھیٚیہِ نہٕ عتیبہس کینٛہہ، بلکہِ عتیبہس بدلہٕ کھیٚیہِ کٲنٛسہِ جانورس۔ مگر عتیبہس اوس أنٛدری مٲنۍتو زُو نیران۔ امہِ پتہٕ گٔے راتھ تہٕ سٲری شۄنٛگۍ۔ عتیبہس ٲس نہٕ نِندرِ زۄل تہِ یِوان۔ سُہ اوس لرِ پھِرِنۍ دِوان تہٕ ٲخٕر کار آو سٕہہ واپس۔ بہٕ چھُس تُہُنٛد میزبان رئیس۔ انشاءاللہ کرو سیرت پاک حضرت حضور صلی اللہ علیہ وسلمس متعلق بیٚیہِ کتھ۔ یہِ سفر پکناوو بیٚیہِ ہنا برونٛہہ پہن۔ وٕنکیٚس دِیِو اجازت، پنُن تھٲیزیو خاص خیال، سارنٕے تھٲیزیو دعایہِ خٲرن منٛز یاد تہٕ شٲمِل۔ فی امان اللہ، بِہِو خدایس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔